أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. واتل عليهم نبأ إبراهيم إذ قال لأبيه وقومه ما تعبدون. قالوا نعبد أصناما فنظل لها عاكفين. قال هل يسمعونكم أو إذ تدعون أو ينفعونكم أو يضرون. قالوا بل وجدنا آباءنا كذلك يفعلون. قال أفرأيتم ما كنتم تعبدون. أنتم وآباؤكم الأقدمون. فإنهم عدو لي إلا رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. رب زدني علما. رب زدني علما. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم إنا نسألك التقى والعفاف والغنى. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم طهر قلوبنا من النفاق. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايات، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام تعریف، حمد و ثنا، شکر تس پروردگارس کُن یُس عالمیٖنُک رۄب چھُ، عالمیٖنُک پالن وول چھُ، تمام کائناتُک خالق و مالک چھُ، ییٚمہِ سٕنٛدٮ۪ن دستِ قۄدرتن اندر ییٚمہِ کائناتُک نظام چھُ، ییٚمۍ اللہ تبارک و تعالیٰ ہن جِن و انسان پننہِ عبادتہٕ خٲطرٕ پٲدٕ کٔرۍ، ییٚمِچ دعوت تمام انبیاء کرامو دِژ۔ کہِ أکسٕے خۄدایَس کٔرِو عبادت، باقٕے سارنٕے کٔرِو لا، اِنکار، اَکوے خۄدا رٔٹِہون۔ ییٚلہِ اِنسانَس خوشی چھِ آسان، اَتھ خوشی اندر چھُ اِنسانَس یہِ پروردگار مٔشِتھ گژھان۔ ییٚلہِ أمِس کُنہِ قٕسمُک کانٛہہ تکلیٖف چھُ واتان، اَمہِ ساتہٕ چھُ دَپان، بس خۄدا، بس میون یاور چھُ اَکوے، سُہ گوٚو ذاتِ پاکہِ حضرتِ اللہ جل و علا۔ اَمہِ ساتہٕ چھِ سٲری گژھان أمِس اِنسانَس مٔشِتھ۔ یِہٕنٛز یہِ عبادت چھِ آسان کران، یِمن یہِ منٛگہٕ منٛگ چھُ آسان کران، اَمہِ وقتہٕ چھُس نہٕ کٕہٕنۍ روزان یاد۔ صرف چھُس اَمہِ ساتہٕ یاد روزان ذاتِ پاکہِ حضرتِ اللہ جل و علا۔ یِمن تمام عباداتن ہُنٛد مستحق، حقدار چھُ پروردگار۔ یِم تہِ اللہ تبارک و تعالیٰ ہن کائناتس اندر پیغمبر چھِ سوٗزمٕتۍ، تِمو چھِ ساروٕے دعوت دِژمٕژ یِہوٚے، واعبدوا اللہ، خۄداے سٕنٛز کٔرِو عبادت، واجتنبوا الطاغوت، طاغوتی عبادت نِش کٔرِو پرہیز، اجتناب، پتھ روٗزِو طاغوتی عبادت نِش۔ اللہ تبارک و تعالیٰ ہن چھُ یہِ قرآن مجید نٲزِل کوٚرمُت سانہِ ہدایتہٕ خٲطرٕ۔ اَتھ قرآن مجیدس چھِ یِمن پیغمبرن ہٕنٛدۍ قصہٕ بیان کٔرمٕتۍ، تِمو کِتھ کٔنۍ دِژ پننِس قومس دعوت اور قوم کِتھ کٔنۍ اوس بت پرستی، قوم کِتھ کٔنۍ ٲسۍ بُتن ہٕنٛز عبادت کران، تِم سٲری قصہٕ کٔرۍ بیان پروردگارن قرآن مجیدس اندر سانہِ ہدایتہٕ خٲطرٕ کہِ تُہۍ کِتھ کٔنۍ بچٲیِو پنُن پان یِمو طاغوتی عبادتو نِش۔ ہیٚچھناوان چھُ رۄب قرآن مجیدس اندر، یہِ ہیٚچھنٲے أسۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلمو یِم قصہٕ پٔتمٮ۪ن پیغمبرن ہٕنٛدۍ۔ رب العالمین چھُ در سورہ شعراء کران بیان اکھ رکوع، یتھ منٛز ابراہیم علیہ الصلوۃ والسلامن ہٕنٛز تذکیر چھُ۔ ابراہیم علیہ الصلوۃ والسلامن ہُنٛد قصہٕ چھُ۔ أتھۍ پٮ۪ٹھ کرو أسۍ آز غور و تدبر کہِ کِتھ کٔنۍ چھُ دعوت دِوان قومس، کیٛاہ چھُ قوم واپس جواب دِوان، اور رب العالمین سٕنٛدۍ صفت کیٛاہ کیٛاہ چھِ، رۄب سٕنٛدۍ اوصاف کم چھِ۔ ییٚلہِ انسان یِم آیات مبارکہ تلاوت کرِ، یِمن پٮ۪ٹھ غور و تدبر کرِ، یہِ گژھِ نہٕ زانٛہہ تہِ گمراہ، تِکیٛازِ قرآن چھِ ہدایتٕچ کتاب۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ یُس اتھ پٮ۪ٹھ غور و تدبر کرِ۔ یِمن قصن پٮ۪ٹھ، پٔتمٮ۪ن لوٗکن ہٕنٛدۍ قصہٕ، پٔتمٮ۪ن پیغمبرن ہٕنٛدۍ قصہٕ، کِتھ کٔنۍ ٲسۍ تِم پننٮ۪ن قومن سمجھاوان، ہیٚچھناوان، مگر تِمو کٔر نہٕ سۄ دعوت قبوٗل کینٛہہ۔ رۄب کرن بیان، فرماوان، وَاتْلُ عَلَيْهِمْ نَبَأَ إِبْرَاهِيمَ۔ اے محمد صلی اللہ تعالیٰ علیہ وسلم، کٔرِو حض یِمن کٲفرن برونٛٹھ کنہِ ابراہیم علیہ الصلوۃ والسلام ہُنٛد قصہٕ بیان۔ یعنی ابراہیم علیہ الصلوۃ والسلام ہُنٛد قصہٕ کٔرِو بیان یِمن کٲفرن، یِمن بت پرستن، یِم رۄب ترٲیِتھ باقین ہٕنٛز عبادت چھِ کران، رۄب ترٲیِتھ باقین منٛگہٕ منٛگ کران، رۄب ترٲیِتھ باقین سجدٕ کران، رۄب ترٲیِتھ باقین کُن اتھٕ تھوٚد تُلان۔ یِمن پٮ۪ٹھ کٔرِو بیان۔ کیٛاہ؟ إِذْ قَالَ لِأَبِيهِ وَقَوْمِهِ مَا تَعْبُدُونَ۔ یِمن ؤنِو حض پننِس قومس، یِمن کٲفِر لُکن ؤنِو، ییٚلہِ ابراہیم علیہ الصلوۃ والسلامن ووٚن پننِس مٲلِس، پننِس قومس، ما تعبدون، تُہۍ کٕہٕنٛز چھِو عبادت کران؟ تُہۍ کٔمِس سٕنٛز چھِو پرستش کران؟ قالوا، قومن دیُت جواب، نعبد اصناما، أسۍ ہسا چھِ کران بُتن ہٕنٛز عبادت، أسۍ چھِ پۄتلٮ۪ن ہٕنٛز کران عبادت۔ فنظل لها عاکفین، اور أسۍ چھِ آسان راتس دۄہس یِمنٕے برونٛٹھ کنہِ عبادت کران، یِمنٕے برونٛٹھ کنہِ آسان بِہِتھ کران یِہٕنٛز عبادت۔ قال، فرماوان پروردگار یتھ قرآن مجیدس اندر کہ ابراہیم علیہ الصلوۃ والسلام کیٛاہ چھُ یِمن ونان، یِمن بت پرستن۔ قال هل يسمعونكم إذ تدعون۔ اے بت پرستو، اے قومہٕ کیو لوٗکو، کیٛاہ یِم چھا بوزان ییٚمہِ ساتہٕ تُہۍ یِمن ناد چھِو آسان لایان؟ ییٚلہِ تُہۍ یِمن منٛگان چھِو، ییٚمہِ ساتہٕ تُہۍ یِمن منٛگان چھِو، هل يسمعونكم، یِم چھا یہِ تُہُنٛد یہِ بوزان، یہِ تُہٕنٛز یہِ پُکار، تُہُنٛد دُعا چھا یِم بوزان؟ قومن کیٛاہ ووٚن جواب؟ اَمہِ پتہٕ فرماوان پروردگار، أو ينفعونكم، کیٛاہ تۄہہِ چھا نفع واتناوان یِم؟ أو يضرونكم، أو يضرون، یا تۄہہِ چھا یِم کُنہِ قٕسمُک ضرر واتناوان؟ یعنی ییٚمہِ ساتہٕ تُہۍ یِمن ہٕنٛز عبادت چھِو کران، تۄہہِ چھا یِم نفع واتناوان؟ اگر نہٕ تُہۍ یِہٕنٛز عبادت چھِو کران، یِم چھا تۄہہِ کُنہِ قٕسمُک ضرر واتناوان؟ نفعٕکۍ مٲلِک چھا، نۄقصانُک مٲلِک چھا؟ یہِ چھُ ابراہیم علیہ السلام پننِس قومس کران بیان۔ سورہ زمرس اندر اللہ تبارک و تعالیٰ فرماوان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ولئن سألتهم من خلق السماوات والأرض۔ ہرگاہ تُہۍ یِمن لوٗکن سوال کٔرِو، کٔمۍ کوٚر زٔمیٖن آسمان پٲدٕ؟ لَيَقُولُنَّ اللَّهُ۔ یِم حض وَنیو ضروٗر، یہِ زٔمیٖن آسمان پٲدٕ کرن وول چھُ ذاتِ پاکِ حضرتِ اللہ جل و علا۔ قل، تَلہٕ حض یِمن ؤنِو، یِمن لوٗکن، یِمن کٲفِرن، یِم بُت پرستن ؤنِو حض، أفرأيتم ما تدعون من دون الله، تۄہہِ کیٛاہ خیال چھُ؟ تُہٕنٛز کیٛاہ راے چھِ؟ یِمن ہٕنٛز تُہۍ عبادت چھِو کران، یِمن ہٕنٛز تُہۍ منٛگہٕ منٛگ چھِو کران، إن أرادني الله بضر، ہرگاہ مےٚ اللہ تبارک و تعالیٰ کُنہِ قٕسمُک نۄقصان واتنایہِ، هل هن كاشفات ضره، کیٛاہ یِم تُہنٛدۍ یِم معبوٗد ہیٚکنا سُہ تکلیف دوٗر کٔرِتھ؟ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن لوٗکن ؤنِو حض، کیٛاہ اگر مےٚ کُنہِ قٕسمُک تکلیف واتنایہِ عرشہِ وول اگر، یِمن ہٕنٛز تُہۍ عبادت چھِو کران، یِمن تُہۍ منٛگہٕ منٛگ چھِو کران، یِم ہیٚکنا سُہ تکلیف مےٚ دوٗر کٔرِتھ؟ سورہ زمرس اندر رۄب کران بیان، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن لوٗکن ؤنۍتو۔ امہِ پتہٕ فرماوُن، أو أرادني برحمة، اگر اللہ تبارک و تعالیٰ مےٚ پٮ۪ٹھ کانٛہہ رحمت سوزِ، کانٛہہ نعمت سوزِ، هل هن ممسكات رحمته، کیٛاہ یِم ہیٚکنا تتھ رحمتس دوٗر کٔرِتھ؟ یِمن ہُنٛد طاقت چھا سۄ رحمت ہیٚکن رُکٲیِتھ، سۄ نعمت ہیٚکن رُکٲیِتھ؟ قل حسبي الله، ؤنِو حض یِمن لوٗکن، میانہِ خٲطرٕ چھُ کٲفی پروردگار، میانہِ خٲطرٕ چھُ کٲفی پروردگار۔ علیہ یتوکل المتوکلون۔ بھروسہٕ کرن وٲلۍ چھِ بھروسہٕ کران أمۍ سٕے پروردگارس پٮ۪ٹھ۔ بھروسہٕ کرن وٲلۍ چھِ بھروسہٕ کران عرشہِ وٲلِس آغس پٮ۪ٹھ۔ ییٚمِس بھروسہٕ آسہِ، تِمن چھُ بھروسہٕ پروردگارس پٮ۪ٹھ۔ بہرحال، ییٚتٮ۪تھ ہیٚچھناوان، یِم چھِوا تۄہہِ نۄقصان واتناوان، ییٚمہِ ساتہٕ تُہۍ یِہٕنٛز عبادت چھِو نہٕ کران، یا ییٚمہِ ساتہٕ یِم چھِوا تۄہہِ نفع واتناوان، ییٚمہِ ساتہٕ تُہۍ یِہٕنٛز عبادت چھِو کران؟ قومن ہیوٚک نہٕ کِہیٖنۍ جواب ؤنِتھ۔ قومن دیُت تیُتُے جواب ابراہیم علیہ الصلوۃ والسلامس، قالوا بل وجدنا آباءنا كذلك يفعلون۔ ہے، اَسہِ ہسا وُچھ پنُن مول موج یِتھَے کٔنۍ عبادت کران۔ اَسہِ وُچھ پنُن مول موج یِتھَے کٔنۍ یِمن بُتن ہٕنٛز عبادت کران، پۄتلٮ۪ن ہٕنٛز عبادت کران۔ أسۍ تہِ چھا وۄنۍ یِہوٚے عبادت کران، پتہٕ پٮ۪ٹھ ہا یی کران کران۔ یِہوٚے چھِ یہِ قوم تہِ چھِ یی ونان، ہے، یہِ پٔتمیو کوٚر، تی کرو أسۍ تہِ۔ مگر ییٚلہِ انسان غور چھُ کران یِمن آیاتِ مبارکن پٮ۪ٹھ، یہِ کٔمۍ سُنٛد جواب چھُ، یہِ کۄہُنٛد جواب چھُ؟ اَسہِ وُچھ پنُن مول موج تی کران، لہذا کرو أسۍ تہِ تی۔ کٲفرو دیُت جواب، اَسہِ وُچھ پنٕنۍ پٔتِم آبا و اجداد یِہٕنٛز عبادت کران، أسۍ تہِ کرو یِہٕنٛز عبادت۔ قال افرأيتم ما كنتم تعبدون۔ تۄہہِ چھوا کینٛہہ خبرا؟ افرأيتم، تۄہہِ چھُوا زانٛہہ غور کوٚرمُت؟ تۄہہِ چھُوا زانٛہہ اَتھ پٮ۪ٹھ سوٗنٛچمُت؟ ما كنتم تعبدون، یِمن پٮ۪ٹھ تُہۍ، یِہٕنٛز تُہۍ عبادت چھِو کران، غورا کوٚروا زانٛہہ یہِ اَتھ پٮ۪ٹھ، عبادتس پٮ۪ٹھ؟ رب العالمینس ورٲے کٲنٛسہِ ہٕنٛز عبادت چھِو کران، تتھ پٮ۪ٹھ کوٚروا زانٛہہ غور؟ تتھ پٮ۪ٹھ سوٗنٛچوا زانٛہہ؟ انتم وآباؤكم الاقدمون، تُہۍ اور تُہُنٛد مول موج، پٔتِم لوٗکھ، انهم عدو لي، تِم سٲری چھِ میٲنۍ دُشمن۔ تِم سٲری چھِ میٲنۍ دُشمن۔ الا رب العالمین، بغیر نہٕ حضرت اللہ، بغیر نہٕ رب العالمین، یعنی عالمینُک پالن وول چھُ۔ سُہ چھُ میون خٲر خواہ، سُہ چھُ میون پالن وول، سُہ چھُ میون رِزق سوزن وول، سُہ چھُ مےٚ زِندٕ تھاون وول، سُے چھُ مےٚ پٲدٕ کرن وول، سُے چھُ مےٚ مارن وول، سُے چھُ مےٚ شفا بخشن وول۔ باقٕے یِم تُہنٛدۍ مول موج، تُہۍ، یِم چھِ سٲری میٲنۍ دُشمن۔ کُس رۄب؟ کُس عالمیٖنُک رۄب؟ اَمہِ پتہٕ کرن أمۍ سٕنٛز صفت بیان پروردگار سٕنٛدِ۔ یِمن برونٛٹھ کنہِ جواب دِوان قومس، الذي خلقني فهو يهدين۔ الذي خلقني، ییٚمۍ پروردگارن بہٕ پٲدٕ چھُس کوٚرمُت۔ أسۍ کٔمۍ کٔرۍ پٲدٕ؟ عرشہِ وٲلۍ آگن کِنہٕ بیٚیہِ کٔمۍ کٔرۍ، بیٚیہِ کٔرۍ کٲنٛسہِ أسۍ پٲدٕ؟ ابراہیم علیہ السلام فرماوان قومس، دپان چھِ، الذي، تٔمِس سٕنٛز چھِ صفت، یہِ صفت یُس پٲدٕ کرن وول چھُ، ییٚمۍ انسان پٲدٕ کوٚر۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة۔ اے کائناتس اندر روزن والیو لوٗکو، یِم چھِو تہٕ تِم، مُسلمان چھِو، کٲفِر چھِو، کھوٗژِو تٔمِس پروردگارس، ییٚمۍ پروردگارن تۄہہِ أکِس نفسس نِش پٲدٕ کٔرِوٕ۔ سُہ گوٚو آدم علیہ الصلوۃ والسلام۔ ابراہیم علیہ السلام کرن بیان، الذي خلقني، سُہ رۄب، سُہ عالمیٖنُک رۄب، ییٚمۍ رب العالمیٖنن بہٕ پٲدٕ چھُس کوٚرمُت، فهو يهدين، ییٚمۍ رب العالمیٖن مےٚ سیٚز وتھ ہٲو، ییٚمۍ مےٚ ہدایت کوٚر۔ ہدایت بخشن وول چھُ ذاتِ ذوالجلال حضرت اللہ جل و علا۔ ییٚمِس رب العالمیٖن ہدایت یژھِ، تٔمۍ سُنٛد سیٖنہٕ چھُ مُژراوان، تٔمۍ سُنٛد سیٖنہٕ چھُ کھولان پروردگار ہدایتہٕ خٲطرٕ۔ ہدایت دِنہٕ وول عرشِ مجیدُک آگہٕ، ہدایت کرن وول عرشِ مجیدُک آگہٕ۔ امہِ پتہٕ فرماوان، والذی هو یطعمنی و یسقین۔ سُہ پروردگار، یُس پروردگار مےٚ کھیاوناوان چھُ، یُس پروردگار مےٚ کھیاوناوان چھُ، چاوناوان چھُ۔ یہِ کُس چھُ اَسہِ کھیاوناوان؟ کُس چھُ اَسہِ چاوناوان؟ والذی هو یطعمنی و یسقین۔ رب العالمین سٕنٛز صفت، سُہ چھُ اَسہِ کھیاوناوان۔ وانزل من السماء ماء فاخرج به من الثمرات رزقا لکم۔ یُس اللہ تبارک و تعالیٰ آسمان پٮ۪ٹھ روٗد چھُ ترٛاوان زٔمیٖنَس، ییٚمہِ زٔمیٖن منٛز مُختٔلِف قٕسمٕکۍ مٮ۪وٕ چھُ کھسان، خوراک چھُ کھسان، یہِ سون رِزق چھُ بَنان۔ یہِ چھُ پروردگار ہیٚچھناوان، وانزل من السماء ماء فاخرج به من الثمرات رزقا لکم۔ یہِ سون رِزق چھُ بَنان۔ رب کرن بیان در سورہ یونس، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِمن لوٗکن ؤنِو حض، من یرزقکم من السماء والارض، کُسُے چھُ زٔمیٖن آسمان اندر تۄہہِ رِزق سوزن وول؟ یہِ چھا رب العالمینس ورٲے کانٛہہ رِزقا سوزان؟ رب کران یِمن پرٛژھِو حض لوٗکن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، من یرزقکم من السماء والارض، کُس چھُ تۄہہِ زٔمیٖن آسمان اندر رِزق سوزان؟ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کہ فرماو پروردگارن حدیث قدسیس اندر، یا عبادی، اے میانیو بندو، کلکم جائع، تُہۍ سٲری حض چھِو بۄچھِ ۂتۍ، الا من اطعمتہ، سوائے نہٕ سُہ شخص یُس بٕے کھیاوناوان۔ فاستطعمونی اطعمکم، تُہۍ مٔنٛگِو مے کھٮ۪ن چٮ۪ن، بہٕ کرٕ تۄہہِ کھٮ۪ن چٮ۪ن عطا۔ ابراہیم علیہ السلام فرماوان، والذی هو یطعمنی و یسقین، سُہ ہسا چھُ سُہ خۄدا، تٔمِس خۄدایہِ سٕنٛز چھِ تِم صفت، یُس خۄدا اَسہِ کھیاوناوان چھُ، یُس خۄدا اَسہِ چاوناوان چھُ، ترٛیش چاوناوان۔ یہِ چھِ رۄبہٕ سٕنٛز قۄدرت، رۄبہٕ سٕنٛز صفت، یُس اَسہِ یہِ کھٮ۪ن چٮ۪ن چھُ دِوان کھٮ۪ن، چٮ۪نہٕ چھُ دِوان۔ رب العالمین سُنٛد طاقت چھُ یہِ، اگر اِنسانس کُنہِ قٕسمُک ۂٹِس اندر کُنہِ قٕسمُک تکلیف ترٛاوِ، ؤنِو، کانٛہہ اِنسان ہیٚکیٛاہ کھٮ۪تھ یا چٮ۪تھ؟ دَپان، اَکہِ ساتہٕ اوس أکِس بادشاہس غۄلام۔ بادشاہن دوٚپ غۄلامس، دوٚپنس، "مےٚ اَن ترٛیشہِ دام۔" أمۍ اوٚن ترٛیشہِ گِلاس، بادشاہن ہیوٚت چیوٚن۔ غۄلامن دوٚپُس، "ٹھٔہر۔" دوٚپنس، "اگر نہٕ پروردگار ژےٚ یہِ ہٹہِ بۄن ترٛیش والی، وَن کۭژاہ دولت کرٮ۪کھ خرٕچ؟" دوٚپنس، "بہٕ کرٕ نٮ۪صٕف سلطنت اتھ پٮ۪ٹھ خرٕچ، اگر نہٕ رب العالمین مےٚ ترٛیشہِ دام، اگر نہٕ ہٹہِ بۄن مےٚ ترٛیشہِ دام وسہِ، نٮ۪صٕف دولت کرٕ خرٕچ۔" دوٚپنس، "چےٚ سا ترٛیش۔" ییٚلہِ أمۍ ترٛیش چیٚیہِ، اَمہِ پتہٕ دوٚپُس أمۍ غۄلامن، دوٚپنس، "اگر نہٕ یہِ ترٛیش ژےٚ واپس درٛایی، یعنی اگر نہٕ ژےٚ پِشاب کوٚرتھُے، یہِ پِشاب اگر ژےٚ بنٛد کوٚرُے، کوتاہ دولت کرٮ۪کھ خرٕچ؟" دوٚپنس، "سٲرٕے سلطنت کرٕ بہٕ خرٕچ۔" دوٚپنس، "چٲنِس اتھ سلطنتس، چٲنِس اتھ دولتس چھُ یُتُے قۭمتھ، اکہِ ترٛیشہِ دامُک تہٕ أکِس پِشاب قطرُکُے یوت۔" کھیاوناون وول رۄب، چاوناون وول رۄب۔ اِنسان ییٚلہِ غور کرِ یِمن آیاتِ مُبارکن پٮ۪ٹھ، اَسہِ کُس چھُ کھیاوناوان؟ سون پٲدٕ کرن وول کُس چھُ؟ سون زِندٕ تھاون وول کُس چھُ؟ یہِ چھُ اَکٲے ذات، ذاتِ پاکہِ حضرتِ اللہ جل و علا۔ والذی هو یطعمنی و یسقین، سُے چھُ کھیاوناون وول، سُے چھُ چاوناون وول۔ اَمہِ پتہٕ چھُ فرماوان، وَإِذَا مَرِضْتُ، ییٚلہِ ہسا بہٕ بیمار چھُس پٮ۪وان، ابراہیم علیہ السلام قومس ونان، وَإِذَا مَرِضْتُ، ییٚلہِ بہٕ بیمار چھُس پٮ۪وان، فَهُوَ يَشْفِينِ، شفا بخشن وول چھُ ذاتِ پاکِ حضرت اللہ جل و علا۔ باقٕے چھُنہٕ کائناتس اندر شفا دِنہٕ وول کٕہٕنۍ، کٲنٛسہِ ہُنٛد طاقت چھُنہٕ کٲنٛسہِ دِیہِ شفا۔ شفا بخشن وول چھُ ذاتِ پاکِ حضرت اللہ جل و علا۔ وَإِذَا مَرِضْتُ، ییٚلہِ بہٕ بیمار چھُس پٮ۪وان، فَهُوَ يَشْفِينِ، سُے چھُم شفا بخشن وول۔ انسان اگر خبر کوتاہ دوا کھیٚیہِ، آسہِ نہٕ پروردگارس شفا سوزُن کینٛہہ، گژھِ نہٕ انسان ٹھیٖک۔ اگر اکوے دوا پھوٚل انسان کھیٚیہِ دٲدِس، شفا بخشس پروردگار، تٔمِس میلہِ شفا۔ شفا دِنہٕ وول چھُ ذاتِ پاکِ حضرت اللہ جل و علا۔ یہِ ہیٚکہِ نہٕ کانٛہہ دُنیاہُک، کٲنٛسہِ ہُنٛد طاقت چھُنہٕ کٲنٛسہِ دِیہِ شفا۔ یہِ چھِ شفاعت رب العالمین سٕنٛدٮ۪ن دستِ قۄدرتن اندر۔ یہِ چھِ رۄب سٕنٛز صفت، یہِ چھِ رب العالمین سٕنٛدۍ اوصاف۔ ہیٚچھناوان قرآنِ مجیدس اندر سانہِ خٲطرٕ نصیحت، سانہِ خٲطرٕ وصیت، سانہِ خٲطرٕ عبرت۔ امہِ پتہٕ فرماوان، وَالَّذِي يُمِيتُنِي ثُمَّ يُحْيِينِ۔ سُہ چھُ سُہ خۄدا یُس موت چھُ دِوان، یُس موتُک پیالہٕ چھُ چاوناوان۔ یہِ چھُ رب العالمینس تام۔ يُمِيتُنِي، موت بخشن وول پروردگار۔ باقٕے ہیٚکہِ نہٕ انسان انسانس مٲرِتھ۔ ثُمَّ يُحْيِينِ، اور سُے چھُ ٲخرت پٮ۪ٹھ زِندٕ کرن وول۔ یہِ موت، یہِ ہیٚکہِ نہٕ کانٛہہ انسان دِتھ، کانٛہہ ولی دِتھ، کانٛہہ مرشد دِتھ، کانٛہہ پیٖر واتنٲوِتھ۔ موتُک طاقت چھُ پروردگارس۔ أَيْنَمَا تَكُونُوا يُدْرِككُمُ الْمَوْتُ وَلَوْ كُنْتُمْ فِي بُرُوجٍ مُشَيَّدَةٍ۔ رۄب کران بیان، فرماوان، ییٚتہِ تُہۍ ٲسِو تہٕ تتہِ موت ہا واتہِ تۄہہِ نِش، يُدْرِككُمُ الْمَوْتُ، تۄہہِ نِش ہا واتہِ موت۔ وَلَوْ كُنْتُمْ فِي بُرُوجٍ مُشَيَّدَةٍ، تُہۍ کیٛازِ چھِو نہٕ بنٛد قلعن اندر تہِ؟ تُہۍ کیٛازِ چھِو نہٕ مضبوٗط قلعس اندر تہِ؟ مگر موتُک مزٕ ہا چھُو تۄہہِ وٕچھُن۔ اتھ نِش روٗزا کانٛہہ پتھ؟ اتھ پٮ۪ٹھ چھا کٲنٛسہِ اختلاف کہِ موت چھُیی نہٕ؟ کانٛہہ کٲنٛسہِ ساینس دان درٛاوا یُس دپہِ ہے، نسا مَرُن چھُنہٕ انسانس کینٛہہ؟ کٲنٛسہِ ہُنٛد طاقت چھا یُس موتس رُکایہِ؟ یہِ چھُ رب العالمینس طاقت یُس موت چھُ دِوان انسانس۔ رب العالمین چھِ زندگی تہٕ موت کوٚرمُت امہِ خٲطرٕ پٲدٕ، لِيَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا۔ تۄہہِ منٛز کُس کرِ بہتریٖن عمل، صالح عمل۔ یہِ چھُنہٕ کٲنٛسہِ ہُنٛد طاقت کہِ کٲنٛسہِ انسانس دِیہِ ہا موت۔ فَإِذَا جَاءَ أَجَلُهُمْ لَا يَسْتَأْخِرُونَ سَاعَةً وَلَا يَسْتَقْدِمُونَ۔ ییٚلہِ انسانس مقرر وقت چھُ واتان، مرنُک وقت چھُ واتان، أمِس چھُنہٕ سیکنڈ پتھ یا برونٛٹھ گژھان فرق پتہٕ۔ ناو گٔے برابر، پتہٕ ہیٚکِس نہٕ کانٛہہ تہِ بچٲیِتھ، نہ ہیٚکٮ۪س اتھ مایہِ کانٛہہ پھاٹنٲوِتھ وقتِ مقرر برونٛٹھ۔ یہِ چھُ اٹل فٲصلہٕ۔ یہِ چھُ موتُک پیالہٕ سارنٕے چیوٚن۔ سارنٕے چھُ موتُک مزٕ وٕچھُن۔ مگر انسانس چھُ خیال تھاوُن، مےٚ چھُ مرنہٕ پتہٕ بیٚیہِ حٲضِر گژھُن در دربارِ حضرت اللہ جل و علا۔ تور خٲطرٕ گژھٮ۪م آسُن کینٛہہ۔ ییٚلہِ وۄنۍ کٲنٛسہِ وقت چھُ واتان، مرنُک وقت، اَسہِ چھُ ہیٚچھناوان پنُن رہبر تہٕ رہنما محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اَمہِ ساتُک طریٖقہٕ، ییٚمہِ ساتہٕ کٲنٛسہِ آسہِ وقتِ ٲخٕر ووتمُت، اَمہِ ساتہٕ کیٛاہ ٲسۍزیو کران۔ مگر أسۍ چھِنہٕ تِمن احادیث مبارکن پٮ۪ٹھ غور و تدبر کران۔ أسۍ چھِنہٕ تِم ماننہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِ پننُے یہِ اَسہِ خۄش گژھِ تہِ وَنو تَتہِ، یہِ اَسہِ کرُن آسہِ تہِ چھُ آسان اِنسانَس کرُن۔ فرماوان اُمِ سلمہ رضی اللہ تعالیٰ عنہا قالت: سمعت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم یقول، مےٚ ہسا بوٗز از دہانِ درفشانِ حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم: اذا حضرتم المریض، ییٚلہِ ہسا تُہۍ کٲنٛسہِ مریضس نزدیٖک ٲسِو گژھان، خبرِ ٲسِو گژھان، تتہِ ٲسۍزیو فقولوا خیرا، تتہِ ٲسۍزیو رٕتۍ رٕتۍ کلام کران، بہتریٖن کلام ٲسۍزیو تتہِ کران۔ تعزیتس گٔژھِو یا بیمارس خبرِ گٔژھِو، رٕتۍ رٕتۍ کلام ٲسۍزیو تتہِ کران۔ یہِ چھُ فرماوان کائناتُک امام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ کیازِ؟ فإن الملائکۃ یؤمنون علی ما تقولون۔ کیازِ تمہِ ساتہٕ چھُ آسان فرشتہٕ آمیٖن کران تِمن کلامن، یہِ کلام تُہۍ کران چھُو آسان تتھ جایہِ، چاہے مریضس نِش یا تعزیت کہِ مجلس اندر، تتھ چھُ آمیٖن کران آخرت، یعنی آسمانٕکۍ فرشتہٕ۔ تُہۍ وٕچھِو، ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ تعزیتس چھِ گژھان، تتہِ کم کلام چھِ آسان کران؟ تتہِ چھِ آسان یا آسہِ پاورٕچ ذِکِر، نتہٕ آسہِ آبٕچ ذِکِر، نتہٕ آسہِ حکوٗمتٕچ ذِکِر، اور نتہٕ آسن تِم کلام یِم نہٕ اجازت دیُت محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ پتہٕ چھُنہٕ بوزان زانن وول تتٮ۪تھ بیہنس، مانان تتٮ۪تھ بیہنس، نہ چھُ ماننٕے تور گژھنس۔ کیازِ ییٚلہِ مُسلمانس سُہ شعوٗرٕے اوس، أسۍ چھِ ونان أسۍ چھِ اُمتی حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم، مگر أسۍ چھِنہٕ تِم کلام کران یِم کلام بیان کریاے محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ تمہِ ساتہٕ چھِنہٕ أسۍ تِم کلام کران۔ امہِ پتہٕ فرماوان اتھ حدیث مبارکس اندر، فلما مات ابو سلمۃ، فرماوان ییٚلہِ ہسا ابو سلمہ ییٚمہِ دُنیا درٛاو، موتُک پیالہٕ چیوٚن، اُمہِ سلمہ سُنٛد خاندار ابو سلمہ فرماوان، قلت یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، مےٚ کوٚر عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، کیف اقول، بہٕ کیٛاہ حض وَنہٕ وۄنۍ؟ وٕچھِو، کیٛاہ چھِ أسۍ ہیٚچھناوان اَتھ موتَس پٮ۪ٹھ تہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر مُسلمانَس گژھِ ایمان آسُن، مُسلمانَس گژھِ بھروسہٕ آسُن یِمَن احادیث مُبارکَن پٮ۪ٹھ۔ تیٚلہِ دِیَس تِتھَے کٔنۍ بدلہٕ، یِتھ کٔنۍ بدلہٕ میلیو اُمہِ سلمہَس۔ مگر ییٚلہِ مُسلمان آسہِ، ییٚلہِ دیٖندار آسہِ، ییٚلہِ نماز گُزار آسہِ، تیٚلہِ دِیَس تِتھَے بدلہٕ پروردگار، یُتھ بدلہٕ دیُتُن اُمہِ سلمہَس۔ یِہوٚے گٔے در خدمت رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ خاندارن انتقال کوٚرُس، دوٚپنس، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، بہٕ کیٛاہ حض کرٕ وۄنۍ؟ بہٕ کیٛاہ حض منٛگہٕ وۄنۍ؟ فرماوان چھُس محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، قولی، وَن، اللہم اغفر لنا، رۄبا اَسہِ کٔرۍزِ مغفرت۔ ییٚلہِ أسۍ کٲنٛسہِ زِندٕ اِنسان سٕنٛدِ خٲطرٕ مغفرت منٛگان چھِ، دَپان، ہے، سُے نہ زَنوان، وۄنۍ بچہِ نہٕ یہِ کینٛہہ۔ مگر رۄب چھُ ہیٚچھناوان، اورٕ مٔنٛگِو زِندَن ہٕنٛدِ خٲطرٕ مغفرت، پننہِ پانہٕ خٲطرٕ مٔنٛگِو مغفرت، پننٮ۪ن گۄنہَن مٔنٛگِو مغفرت۔ اُمہِ سلمہَس فرماوان، اللہم اغفر لنا ولہ، رۄبا گۄڈٕ کر مےٚ زِندَس مغفرت، ولہ، بیٚیہِ کٔرۍزِ میٲنِس خاندارَس مغفرت۔ بیٚیہِ کیٛاہ ؤنۍزِ؟ وعاقبنی منہ عقبا حسنة، بیٚیہِ دِتم تَمہِ کھۄتہٕ بہتریٖن بدلہٕ۔ اُمہِ سلمہَس ہیٚچھناوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ یہِ فرماوان اُمہِ سلمہ، ابو سلمہ اوسُس خاندار، ابو سلمہ درٛاو، أمۍ موٚنگ پننہِ خٲطرٕ مغفرت، تہنٛدِ خٲطرٕ مغفرت، بیٚیہِ موٚنگُن پروردگارس، مےٚ دِتہٕ امہِ کھۄتہٕ بہتریٖن بدلہٕ۔ ابو سلمہ سٕنٛدِ کھۄتہٕ بہتریٖن بدلہٕ کرتم عطا۔ دپان، ییٚلہِ مےٚ موٚنگ تہنٛدِ خٲطرٕ مغفرت، پننہِ خٲطرٕ مغفرت، بیٚیہِ دوٚپمس، پروردگارا، امہِ کھۄتہٕ کرتم بہتریٖن بدلہٕ عطا۔ فرماوان، فعاقبی اللہ عز وجل محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ حض کوٚر بدلہٕ پروردگارن محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یعنی بہٕ آیس نکاحن محمد عربی صلی اللہ تعالیٰ علیہ وسلمس۔ ییٚلہِ أمۍ یہِ دعا موٚنگ، یُس ہیٚچھنٲوۍ محمد عربی صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ مُسلمانس تہِ آسہِ یِمن چیٖزن پٮ۪ٹھ بھروسہٕ، یقیٖن، ایٖمان، مگر یہِ گژھِ آسُن گۄڈٕ مُسلمان، یہِ گژھِ آسُن گۄڈٕ نمازِ گُزار، تیٚلہِ کرٮ۪س پروردگار تہِ یِتھی بدلہٕ عطا۔ بہرحال، بہٕ اوسُس عرض کران کہِ موت ہیٚچھناوان ابراہیم علیہ السلام پننِس قومس، فرماوان چھُ، یہِ موت دِنہٕ وول چھُ پروردگار۔ ثم یحیین، اور سُے چھُ پتہٕ زِندٕ کرن وول تہِ۔ ٲخرتس پٮ۪ٹھ کرِ سُے زِندٕ۔ والذی اطمع ان یغفر لی، مےٚ چھُ اُمید أمۍ سٕے پروردگارس پٮ۪ٹھ، ان یغفر لی، سُہ کرِ مےٚ مغفرت۔ ابراہیم علیہ السلام فرماوان، مےٚ چھُ اُمید رب العالمینس پٮ۪ٹھ، مےٚ چھُ تٔمۍ سٕے پٮ۪ٹھ بھروسہٕ، سُہ کرِ مغفرت خطیئتی، میانٮ۪ن گۄنہان کرِ مغفرت۔ کمہِ دۄہ؟ یوم الدین، قیامت کہِ دۄہ۔ میانٮ۪ن گۄنہان کرِ مغفرت قیامت کہِ دۄہ ذاتِ پاکہِ حضرت اللہ جل و علا۔ امہِ پتہٕ منگان دعا، امہِ پتہٕ منگان دعا ابراہیم علیہ السلام، رب ہب لی حکما، رۄبا مےٚ کر تہٕ حکمت عطا، مےٚ کر تہٕ دانٲیی عطا، مےٚ کر تہٕ فہم عطا، مےٚ کر تہٕ نبوت عطا، مےٚ کر تہٕ احکامن پٮ۪ٹھ تھاوتم، حدوٗدن پٮ۪ٹھ تھاوتم، والحقنی بالصالحین، رۄبا مےٚ رلاو تہٕ صالح انسانن سۭتۍ۔ ابراہیم علیہ السلام اوس نا صالح، مگر دعا منگان رۄبس، والحقنی بالصالحین، رۄبا مےٚ تھٲیزِ صالح انسانن سۭتۍ۔ واجعل لی لسان صدق فی الآخرین۔ میون یہِ ذِکرِ خیر، یہِ گژھِ روزُن پٔتمٮ۪ن لوٗکن اندر تہِ باقٕے۔ ذِکرِ خیر، بہتریٖن ذِکِر، میون یاد گژھِ پٔتِم لوٗکھ تہِ۔ لسان صدق فی الآخرین، ٲخری لوٗکن اندر تہِ گوٚژھ میون یہِ ذِکِر روزٕنۍ موجوٗد۔ امہِ پتہٕ فرماوان، امہِ پتہٕ منگان، واجعلنی من ورثة الجنة النعیم۔ رۄبا، مےٚ کٔرۍ زِ تتھ جنتس اندر دٲخل یُس نعمت وول جنت۔ یتھ جنتس اندر چانہِ بہتریٖن نعمژٕ چھِ، تٔتھۍ جنتس اندر کٔرۍزٮ۪م دٲخل۔ سُے جنت کٔرۍزٮ۪م عطا۔ اسہِ فرماوان محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ییٚلہِ پروردگارس جنت ٲسِو منگان، تیٚلہِ مٔنٛگزیوکھ جنت الفردوس، ساروی کھۄتہٕ تھوٚد جنت۔ کیٛازِ جنتس چھِنہ الگ الگ دروازٕ، ٲٹھ دروازٕ۔ تھوٚد جنت گوٚو جنت الفردوس۔ أمۍ سٕے پروردگارس کُن گژھِ دعا منٛگُن، رۄبا، سانہِ خٲطرٕ تھٲیزِ جنت الفردوس، جنت الفردوس کٔرۍزِ نصیٖب۔ امہِ پتہٕ فرماوان، واغفر لی، واغفر لأبی، بیٚیہِ کر تہٕ مٲلِس مغفرت۔ ابراہیم علیہ السلام فرماوان رب العالمینس کُن دعا، واغفر لأبی انہ کان من الضالین۔ میٲنِس مٲلِس کر تہٕ مغفرت، بے شک اوس سُہ گمراہ اندر۔ ییٚلہِ دعا مۄنگُن، اوٚتام اوس نہٕ سۄ آیت گٔمٕژ نٲزِل کہِ، یعنی ییٚلہِ منع آو کرنہٕ پیغمبرن تہٕ مومنن مشرکن ہٕنٛدِ خٲطرٕ مغفرت منٛگُن۔ أمۍ مۄنگ پننِس مٲلۍ سٕنٛدِ خٲطرٕ مغفرت، مگر رب العالمینن اوس نہٕ امہِ ساتن مغفرت منٛگنُک، یعنی رُکٲومٕتۍ مشرکن ہٕنٛدِ خٲطرٕ مغفرت۔ فرماوان در سورہ توبہ رب العالمین، ما کان للنبی والذین آمنوا ان یستغفر للمشرکین ولو کان اولی قربیٰ۔ دپان چھُنہٕ جٲیز، چھُنہٕ یِہنٛدِ خٲطرٕ جٲیز نبیَن تہٕ مومنن کہِ تِم کیٛاہ منٛگن مشرک لوٗکن ہٕنٛدِ خٲطرٕ مغفرت، سُہ کیٛازِ آسہِ قریب رشتہٕ دار تہِ۔ منع آو کرنہٕ مشرک سٕنٛدِ خٲطرٕ مغفرت منٛگُن۔ ییٚلہِ زن مشرکس آو وننہٕ قرآنِ مجیدس اندر، انما المشرکون نجس، مشرک ہا چھُ ناپاک، نجس، اَہنٛدِ خٲطرٕ چھُنہٕ مغفرت منٛگُن۔ اوے گژھِ مُسلمان یعنی حٮ۪سس روزُن، ییٚلہِ منٛگُن آسہِ، سُہ گژھِ منٛگُن عرشہِ وٲلِس آغس، ییٚلہِ ڈٮ۪کہٕ آسہِ پتھر ترٛاوُن، سُہ گژھِ ترٛاوُن رب العالمینس کُن ڈٮ۪کہٕ۔ دعا منٛگُن رۄبس، الدعاء هو العبادة، دعا تہِ چھِ عبادت، یہِ دعا گژھِ کرُن عرشہِ وٲلِس آغس کُن۔ باقٕے ہیٚکہِ نہٕ کانٛہہ تہِ کٲنٛسہِ اِنسانَس فریاد بوٗزِتھ۔ فریاد بوزن وول چھُ ذاتِ پاکِ حضرت اللہ جل و علا۔ لا الہ الا اللہ غیاث المستغیثین۔ رب العالمینس ورٲے چھُنہٕ کٕہٕنۍ تہِ فریاد بوزن وول۔ أمۍ منٛگیٛاو رب العالمینس پننِس مٲلۍ سٕنٛدِ خٲطرٕ مغفرت۔ امہِ پتہٕ چھُ فرماوان، ولا تخزنی یوم یبعثون۔ رۄبا، ژےٚ چھُتھ مےٚ سۭتۍ وعدٕ کوٚرمُت کہِ بہٕ کرتھ نہٕ ژٕ محشر کِس مٲدانس اندر بے عزت کینٛہہ، مگر یہِ چھم نا بے عزتی، پنُن مول آسٮ۪م جہنمس۔ ابراہیم علیہ الصلوۃ والسلام کرِ عرض رۄبس، رۄبا، یہِ چھم نا بے عزتی کہِ پانہٕ چھُس جنتس اندر، مول آسٮ۪م جہنمس اندر دزان؟ یہِ چھم بے عزتی، ژےٚ چھُتھ نا مےٚ سۭتۍ وعدٕ کوٚرمُت، بے عزت کرتھ نہٕ کینٛہہ۔ یہِ چھم نا بے عزتی، مول چھُم جہنمس۔ مگر رۄب کٔرِتھ بیان، انی حرمت الجنۃ علی الکافرین۔ مےٚ چھُ برونٛٹھٕے جنت کوٚرمُت حرام کٲفرن پٮ۪ٹھ۔ یہِ گژھِ مُسلمان یاد تھاوُن، نصیحت حٲصِل کرُن، یہِ گژھِ پنُن پان پُشراوُن ذاتِ پاکِ حضرت اللہ جل وعلاہس۔ یہِ گژھِ نہٕ رب العالمینس ورٲے کٲنٛسہِ ناد دیُن، کٲنٛسہِ نہٕ عبادت، کُنہِ قبرِ پٮ۪ٹھ نہٕ سجدٕ، کُنہِ قبرِ نہٕ منٛگُن۔ یٲری کرن وول چھُ ذاتِ پاکِ حضرت اللہ جل وعلا۔ ابراہیم علیہ الصلوۃ والسلام ہُنٛد قصہٕ کوٚر رب العالمینن بیان سانہِ نصیحت خٲطرٕ، سانہِ عبرت خٲطرٕ، اور اَسہِ چھِ ہدایت أتھۍ قرآنِ مجیدس اندر، ییٚلہِ أسۍ یِمن آیاتِ مبارکن پٮ۪ٹھ غور و تدبر کرو۔ امہِ پتہٕ فرماوان پروردگار، یوم لا ینفع مال ولا بنون۔ ییٚمہِ دۄہ نہ نفع واتنایہِ پنُن مال، نہ واتناین اولاد نفع۔ یوم لا ینفع مال ولا بنون۔ ییٚمہِ دۄہ نہ واتنایہِ پنُن مال نفع انسانس، نہ واتنایس پنٕنۍ اولاد نفع۔ بہرحال، یہِ چھُ زیوٗٹھ موضوع، وقت ووت نزدیٖک نمازِ ہُنٛد۔ اللہ تبارک و تعالیٰ ہس منٛگو أسۍ سانہِ پروردگار اَسہِ یہِ قرآن مجید سمجھنُک توفیق، اتھ پٮ۪ٹھ غور و تدبر کرنُک توفیق۔ یہِ بناو سانہِ خٲطرٕ ہدایتٕچ کتاب۔ اے سانہِ پروردگار، اَسہِ دِ پرنُک توفیق، اتھ پٮ۪ٹھ غور و تدبر کرنُک توفیق۔ اے سانہِ پروردگار، اَسہِ کر اصلُک ہدایت، اَسہِ ہاو قرآنُک بہار، اَسہِ ہاو حدیثن ہُنٛد بہار۔ اے سانہِ پروردگار، سانٮ۪ن گۄناہن کر مغفرت، سانٮ۪ن گۄناہن کر مغفرت، کورِ مالٮ۪ن کر پردٕ پوشی، گوٚبرٕ مالٮ۪ن کر پردٕ پوشی، نوجوانن کر اصلُک ہدایت، بزرگن کر پنٕنۍ دستگیری۔ اے سانہِ پروردگار، یِم وُنیُک تام ییٚمہِ دُنیا درٛاے، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ جنت الفردوس کرُکھ نصیب، جنت الفردوس کرُکھ نصیب۔ اے سانہِ پروردگار، تمام بیمارن سوز شفا، یِم گرن اندر بیمار تِمن سوز شفا، یِم ہسپتالن اندر بیمار تِمن سوز شفا۔ اے سانہِ پروردگار، پننہِ شفا خان منٛز سوز شفا، پننہِ شفا خان منٛز سوزُکھ شفا۔ اذہب الباس رب الناس واشف انت الشافی لا شفاء الا شفاؤک شفاء لا یغادر سقما۔ آمین یا رب العالمین۔ بارک اللہ لنا ولکم فی القرآن العظیم۔ الحمد لله وحده، والصلاة والسلام على من لا نبي بعده، أما بعد. قال الله تبارك وتعالى في محكم التنزيل: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. گُزٲرِش چھِ یِتھ کٔنۍ کہِ واریاہو چھُ نیاز سوٗزمُت مسجد شریف کہِ خٲطرٕ۔ بیٚیہِ چھُ اوترَے پٔتمِس ہفتس اندر ییٚتہِ اکھ لۄکٕٹ لڑکی گُزریمٕژ، یۄس أکِس گرس ییٚتہِ نۄش۔ اچانکٕے گُزرے سۄ، پروردگار کٔرنس مغفرت، پروردگار ؤلِنس پننِس رحمتس اندر، پننِس مغفرتس اندر۔ تِمو چھُ واریاہ نیاز سوٗزمُت۔ یہِ مٲنۍ تو، اَکہِ قٕسمُک حٲدثہٕ سپدیو یہِ۔ لۄکٕٹۍ بچہِ ٲسِس، أمۍ سٕے پروردگارس کرو زارٕ پار، اے سانہِ پروردگار، أمِس کٔرۍ زِ مغفرت، یعنی لواحقیٖنن دِ صبر کرنُک توفیق، یِمن کر صبر جمیل عطا، یِمن کر امہِ کھۄتہٕ بہتریٖن بدلہٕ عطا۔ اے سانہِ پروردگار، پنٕنۍ حفاظت کر، ہنٛگ تہٕ منٛگ مرنہٕ نِش نجات، اچانک مرنہٕ نِش نجات۔ اے سانہِ پروردگار، اسہِ کر پنٕنۍ حفاظت، اسہِ کر زیٖٹھ عمر عطا۔ اے سانہِ پروردگار، وۄنۍ چھِ ژےٚ چھِ معلوٗم کہِ وٕنکٮ۪ن چھِ لۄکٕٹۍ لۄکٕٹۍ نوجوان گُزران۔ یہِ چھُ رب العالمیٖنَس تام، موت دِنہٕ وول تہِ سُے، موت رُکاوَن وول تہِ سُے۔ کٔمِس دِیہِ زیٖٹھ عمر، کٔمِس دِیہِ ژھوٚٹ عمر، یہِ چھُنہٕ سانٮ۪ن اَتھَن اندر، نہ چھُ کٲنٛسہِ پیٖرَس اَتھَس اندر، نہ چھُ کٲنٛسہِ مُرشِدَس اَتھَس اندر۔ یہِ چھُ رب العالمیٖنَس تام سورُے۔ أمۍ سٕے رۄبَس کَرو زارٕ پار، اے سانہِ پروردگار، سٲنۍ عمر کر دراز، سٲنۍ عمر کر دراز، تاکہِ أسۍ کَرو چٲنۍ عبادت زیادٕ زیادٕ۔ کیٛازِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم ہیٚچھنٲے کہِ پروردگارس گژھِ منٛگٕنۍ زیٖٹھ عمر اور اَتھ زیچھِ عمرِ منٛز کرِ انسان سٮ۪ٹھاہ عبادت۔ اگر ژھوٚٹ ٲسٕس عمر اور یہِ ہیٚکہِ نہٕ تیٚلہِ برابر عبادت کٔرِتھ، اَوَے گژھِ زیٖٹھ عمر منٛگٕنۍ، پروردگارا، مےٚ تھٲیزِ توٚتام زِندٕ، ییٖتِس کالس میون زِندٕ روزُن بہتر روزِ دُنیاہس اندر۔ مےٚ دِ تَمہِ ساتہٕ دِزِ موت، ییٚمہِ ساتہٕ میانہِ خٲطرٕ موت گژھِ بہتر۔ یہِ چھُ ہیٚچھناوان اَسہِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اکثر ییٚلہِ کُنہِ کٲنٛسہِ بُزرگس یا کٲنٛسہِ انسانس کُنہِ قٕسمٕچ سختی چھِ واتان، پتہٕ چھُ پروردگارس موت منٛگان، مگر منع کوٚر رسول اکرم صلی اللہ تعالیٰ علیہ وسلمو موت منٛگنہٕ نِش۔ اَوَے اَتہِ گٔے اَوَے ہیٚچھناوان بیٚیہِ الفاظ، یعنی حدیث مبارکس اندر رسول اکرم صلی اللہ تعالیٰ علیہ وسلم، أمِس گژھِ منٛگُن پروردگارس، رۄبا، مےٚ تھٲیزِ توٚتام زِندٕ، ییٖتِس کالس میون زِندٕ روزُن روزِ بہتر۔ مےٚ دِ تَمہِ ساتہٕ موت، ییٚمہِ ساتہٕ میانہِ خٲطرٕ موت آسہِ بہتر۔ أمۍ سٕے رۄبس کرُن زارٕ پار، أسۍ دپو أمۍ سٕے پروردگارس، اے سانہِ پروردگار، یِمن کٔرۍزِ مغفرت۔ یِم وٕنیُک تام ییٚمہِ دُنیا درٛایہِ، تِم کرُکھ مغفور مرحوم۔ اگر کانٛہہ سختی چھکھ، سۄ کرُکھ دوٗر۔ یِہنٛدٮ۪ن لواحقیٖنن کٔرِتھ صبر جمیل عطا۔ یِمن دِزِ بہتریٖن بدلہٕ۔ اے سانہِ پروردگار، امہِ کھۄتہٕ دِکھ بہتریٖن بدلہٕ۔ اے سانہِ پروردگار، حفاظت کٔرۍزٮ۪کھ، عیالس کرُکھ حفاظت، عیالس کٔرۍزٮ۪کھ حفاظت، تمام نوجوانن کٔرۍزِ حفاظت، گرٕ والٮ۪ن کر حفاظت، سٲنِس عیالس کٔرۍزِ حفاظت، مُسلمانن کر پنٕنۍ حفاظت۔ ییٚمۍ ییٚمۍ وٕنیُک تام نیاز سوٗز، أسۍ ہٮ۪کو نہٕ ناو ؤنِتھ، یہِ گژھِ، تۄہہِ چھُو پتہ، تۄہہِ چھُو بوٗزمُت کہِ ییٚلہِ انسان خرچایہِ رب العالمین سٕنٛدِ وتہِ اندر، یہِ گژھِ نہٕ دٔچھنہِ اَتھٕ خرچاوو، کھوورِس اَتھس گژھِ نہٕ یعنی پتہ لگٕنۍ کینٛہہ۔ یہِ چھُ زانن وول پروردگار، انہ علیم بذات الصدور۔ اللہ تبارک و تعالیٰ چھُ زانان دِلن ہٕنٛدۍ حال، دِلن ہٕنٛدۍ راز۔ لُکھ چھِنہٕ آسان بوزناوٕنۍ کینٛہہ، کٔمۍ کوتاہ دیُت، یِمو تہِ کوتاہ چھُ رقم کوٚرمُت خرٕچ، سٮ۪ٹھاہ رقم کوٚرُکھ خرٕچ۔ پروردگارس منٛگو، سانہِ پروردگار، یہِ رقم کٔرۍزٮ۪کھ پننہِ دربار قبوٗل، یہِ کٔرۍزٮ۪کھ پننہِ دربار قبوٗل، یہِ کٔرۍزٮ۪کھ پننہِ دربار قبوٗل۔ آمین۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ بیٚیہِ چھِ بیٛاکھ خاتوٗن بۄنہٕ کنہِ، أمِس تہِ چھُ سٮ۪ٹھاہ ضروٗرت، أمِس آسہِ ذرا تکلیٖف، سو أمِس کٔرۍزیو بھرپوٗر مدد۔ اللہ تبارک و تعالیٰ کرِ تُہنٛدٮ۪ن گرن مدد۔ آمین یا رب العالمین۔ صف کٔرِو سیوٚد، نٮ۪ماز کٔرِو ادا۔